گڑبجا گڑبجا کتہِ چھُ سہ کتھ بز میٛٲنی لو لو مےٚ۔ او کٹہٕ بچہِ سہ چھِ ییٚتہِ، کٹہٕ بچہِ، I am sorry. اگر زانٛہہ گٔے زندگی منٛز آسہٕ لوٚت گب گوٚمُت، کٹہٕ بچہِ تتھ دِزِ مےٚ معافی۔ رٹھ کھےٚ فی الحال جی ٹافی۔ کٹہٕ بچہِ مےٚ کر فٲصلہٕ، بہٕ ژھٕنہٕ صحت پتہٕ بے دخل کٔرِتھ۔ کیٛازِ؟ کٹہٕ بچہِ ژےٚ چھُے نہٕ پتہ؟ ییٚتہِ لوگُو پراپرٹی ٹیکس، چٲنِس یتھ گانس تہِ لگے وۄنۍ ٹیکس۔ تہٕ وۄنۍ چھُ مےٚ شٲٹس امہِ گانُک تہِ ٹیکس برُن۔ أتھی وَنان، کھایا پیا کچھ نہیں، گلاس تھوڑا بھرا۔ کانٛہہ تہِ پراپرٹی آسہِ، کٹہٕ بچہِ، مکان، دُکان، خالی زمیٖن، ییٚتہِ کُنہِ چار دیواری آسہِ، تتھ چھِ برُن ٹیکس۔ یِتھُے تِتھُے بناو مےٚ چانہِ خٲطرٕ یہِ گان، نتہٕ پھان گوٚو سٲرسٕے۔ وۄنۍ ہسا لوٚگ کٹہٕ بچہِ ونان، بلہِ کرے تٔمۍ ذاتی پراپرٹی پننہِ ناو، اکہِ ببہٕ سٕنٛدِ ناو آسہِ، قبرِ منٛز کتہِ دِیہِ سُہ ٹیکس؟ کٹہٕ بچا، بہٕ اوسُس گۄڈٕ پٮ۪ٹھٕ ژےٚ ونان، نظریات منٛز گژھِ کھوژُن۔ ادٕ ژےٚ کتہِ مانی؟ وٕچھ، لگاو پراپرٹی ٹیکس۔ ژٕ کر شُکر، صرف لگاو وُنہِ ٹیکسٕے۔ مےٚ چھُ تھر اعلان گژھن گژھُن، ییٚمِس 2 کنال زمیٖن چھُ، سُہ تھاوِ یکُے۔ مگر کٹہٕ بچا، اتھ منٛز ہیٚکہِ تھرٛلۍ وۄتھِتھ، ییٚمِس زٕ زنان آسہِ، سُہ لگہِ تاونس۔ ژےٚ کیٛاہ کرِ کٹہٕ بچا، ژٕ کر شُکر، اکھ لگُن چٲنِس اتھ گاسہٕ بتس ٹیکس، بیٚیہِ چھُ سا مےٚ کُنُے کٹہٕ بچہِ، نتہٕ آسہِ مےٚ شٲٹن ژٔٹمٕژ زچہِ۔ تہٕ بہٕ چھُس دپان، یہِ پراپرٹی ٹیکس تہِ کیٛاہ لاجہِ کٹہٕ بچا؟ 93.5 Red FM. بجاتے رہو۔